ژٕ گٔیَکھ نا آز سکوٗل گوٚبرا؟ نا لگے ابا جان، بہٕ نہ گژھے نہٕ وۄنۍ سکوٗل کینٛہہ۔ کیٛازِ گژھِ نہٕ سکوٗل؟ تۄہہِ چھُو پَرُن۔ ابا جان، بہٕ حض چھَس پننہِ جایہِ سونٛچان، ژٕ پکناوکھا گرُک خرچہٕ، سون خرچہٕ کِنہٕ سانہِ پڑھایہِ ہُنٛد خرچہٕ؟ بہٕ پکناو سٲلِم خرچہٕ پانے، مگر تُہۍ پرناوہو۔ نا لگے ابا جان، بہٕ نہ گژھے نہٕ وۄنۍ سکوٗل کینٛہہ۔ البتہ ہُم زٕ بیٚنہِ یہِ پرناوہوکھ، مگر بہٕ گژھٕ نہٕ کینٛہہ۔ ژٕ کیٛازِ گژھکھ نہٕ سکوٗل؟ ابا جان، بہٕ حض چھَس دَپان، بہٕ سادٕ ہاے ژےٚ کُنہِ کامہِ پَلہٕ زٕ ہاے، ژٕ کیٛاہ کَرَکھ وۄنۍ کُنُے زوٚن؟ نَے گوٚبرا، ییٚتہِ کۄس کٲم چھِ یۄس ژٕ کَرَکھ؟ نو کیٛازِ ابا جان، کانٛہہ تہِ کٲم ہٮ۪کہٕ بہٕ ژےٚ سۭتۍ کٔرِتھ۔ نَے کۄس کٲم چھِ تِژھ کٲمہ؟ ابا جان، بہٕ چھَس دَپان، بہٕ گژھٕ ہا سٕژٕ کامہِ، توتہِ لَگہِ ہا گَرَس مدد۔ سٕژٕ کٲم؟ اَوا۔ اَدٕ وَلہٕ کینٛہہ چھُنہٕ۔ أمِس وَنَے أمِس جاوید احمدَس نا، یہِ چھُ پَننُے ہمساے لٔڑکہٕ، یہِ ہیٚچھناوِ اَصٕل پٲٹھۍ۔ اَدٕ ٹھیٖک چھُ۔ ہے بوے چھُے۔ اَہَن ابا جان، سُہ چھُ مےٚ بوے، ژٕ ؤنۍ زِ تٔمِس تہٕ بہٕ گژھٕ تیٚلہِ صُبحَس پٮ۪ٹھ، ٹھیٖک چھا؟ کینٛہہ چھُنہٕ پَرواے، بہٕ گژھٕ تٔمِس دُکانَس پٮ۪ٹھ، بہٕ وَنہٕ تٔمِس، تٔمۍ سٕنٛدِس مٲلِس تہِ تھاوٕ بہٕ ؤنِتھ۔ تُل سا تہٕ بہٕ تھاوَے تیٚلہِ بَتہٕ وَتہٕ رٔنِتھ۔ نیر لَگَے گژھ۔ تُل۔ مۄکلو سا ژےٚ ترٛپاے کٔرِتھ؟ اَہَن حض مۄکلوم۔ گوٚو ٹھیٖک۔ ژٕ حض چھُکھ وۄنۍ کَرنَے؟ کر، کر۔ ژٕ کر کٲم نا۔ ؤنِو حض۔ ژٕ وَل یوٚتنَس، بہٕ ہیٚچھناوَتھ ژٕ یَپٲرۍ۔ وَل جلدی پَہَن۔ چٲنۍ مٲلۍ ووٚن، دوٚپُن ہیٚچھنٲیزٮ۪کھ جلدی۔ اَدٕ حض۔ وَل۔ تُہۍ چھِو پَنُن دُکان پَتہٕ ترٛاوُن۔ وَل جلدی پَہَن۔ وَل سا۔ دِ سا ٹیب۔ چٲنۍ مٲلۍ ووٚن، دوٚپُن ہیٚچھنٲیزٮ۪کھ جلدی۔ کر سا جلدی پَہَن، کر سا ترٛپاے جلدی پَہَن۔ آ، ژٕ چھَکھ دۄن دۄہَن، ژٕ ہیٚچھناوَتھ بہٕ دۄن دۄہَن منٛز۔ تھاو دھیان، وٕچھ ژٕ۔ ژٕ وٕچھ، ژٕ وٕچھ۔ آ، اَصٕل، یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ آ، یِتھَے پٲٹھۍ چھُ۔ تُل وۄنۍ ہُہ تھوٚد۔ یہِ نہ، یہِ نہ، یہِ نہ، آ، یہِ چھُ پٮ۪وان تھوٚد تُلُن۔ وٕچھ۔ نِوان یور ٹیب، وٕچھ۔ یِمَے ما چھَو تۄہہِ؟ ییٚتہِ چھِ وَنان، ییٚتہِ چھُ لَگان وَستہٕ۔ تُل، پَکناو یہِ کُن یہِ۔ تُل سا۔ اَتھ چھِ یہِ کِنہٕ کیٛاہ کَتھ؟ آہا۔ یِتھَے پٲٹھۍ چھِ پٮ۪وان پھِرناوُن۔ بیٚیہِ چھَکھ جلدی پَہَن، ژےٚ تھاوَے بہٕ تَنخواہ تہِ۔ بیٚیہِ اَصٕل تَنخواہ۔ ٹھیٖک چھا؟ ٹھیٖک حض چھُ۔ تَنخواہ وَنخواہ تھاوٕ بہٕ اَصٕل پٲٹھۍ۔ اَتھ چھِ ییٚکیٛاہ کَتھٕ کیٛاہ چھِ پھیران یِم؟ وۄستا، مےٚ حض مۄکلو، بہٕ نیرٕ۔ مۄکلو تھا؟ تھاو أتھی تہٕ نیر لَگَس، نیر گوٚبُر، نیر۔ دوٚپمَے حض وۄستا، مےٚ چھِ گَرِ رَنُن نہ، بہٕ تہِ نیرٕ۔ تُہۍ تہِ نیٖروا؟ اَہَن حض۔ اَسا نیٖرِو تیٚلہِ۔ چلو۔ نیر سا نیر۔ بہٕ حض نیرو۔ نیٖرِو، کِہیٖنۍ پَرواے چھُنہٕ، صُبحن ییٖزِ سُلی پَہَن۔ کینٛہہ نہ حض نیٖرِو، چھُنہٕ۔ نیٖرِو۔ بِلکِس جان۔ ؤنِو حض وۄستا۔ تۄہہِ یہِ کانٛگڑ تھاو ہوٚتنَس۔ رَٹھ تھاو ہوٚتنَس یہِ کانٛگڑ۔ بیٚیہِ کر کٲم نا، وَلہٕ ییٚتنَس بیٚہہ۔ وۄستا، اَتٮ۪ن کیٛاہ کَرٕ بہٕ؟ تُہۍ وَلَے بیٚہہ ییٚتنَس۔ ژےٚ چھیا پَتہ؟ ؤنِو حض۔ چٲنۍ مٲلۍ دوٚپُن ہیٚچھنٲیزٮ۪ن اَصٕل پٲٹھۍ، بوٗزتھا، ژٕ چھُکھ مےٚ اَصٕل پٲٹھۍ ہیٚچھناوُن، پوٗرٕ ہیٚچھناوُن ژےٚ۔ یہِ کیٛاہ چھُو تُہۍ کَران وۄستا؟ تۄہہِ بہٕ حض چھُس ہیٚچھناوان، بہٕ کیٛاہ چھُس کَران؟ ژٕ ہیٚچھناوَتھ بہٕ اَصٕل پٲٹھۍ سٕژ کٲم، بوٗزتھا؟ ژےٚ کیٛاہ کَسٹمَر چھِیا؟ ژےٚ چھِنا اَتھِ یِوان؟ ژےٚ میٛانہِ کھۄتہٕ بَجہِ چھے کورِ۔ تۄہہِ بہٕ حض چھُس ہیٚچھناوان سٕژ کٲم۔ تو بہٕ چھُسے بیٚنہِ۔ تُہۍ لَگے سا چھِ مےٚ جان تہٕ زوٗ۔ ہتو گوٚو یہِ کینسر، مےٚ پھٕٹٕے زنٛگ، ہتو موٗد ہسا۔ نہ، مےٚ چھِ اَتھِ یِوان، بہٕ کُس نہ، گوٚو یا کینسر، پیوٚو یا کینسر، پیوٚو مےٚ ژےٚ 40 وُہُر چھُ، مےٚ پھٕٹٕے زنٛگ۔ ہے، پیٚیہِ یا نار تَتھ، مےٚ نہ چھِ اَتھِ یِوان، ژٕ کۄس چھَکھ تہٕ بہٕ کُس؟ تو گوٚو یہِ کینسر، بہٕ کیٛاہ حض آیَس یور؟ میانہِ خۄدایا، مےٚ کُس تاوَن پیٚیو تَمہِ ساتہٕ؟ نٮ۪برٕ چھُ کُنُے ہوے ووٚتھمُت، مےٚ ژھٕنن آز خانَس زٲلِتھ۔ بہٕ دِمَے پھٲسۍ، میانہِ خۄدایا، مےٚ کیٛاہ پیٚیو تَمہِ ساتہٕ؟ مےٚ کُس تاوَن پیٚیو؟ بہٕ دِمَے پھٲسی۔ میانہِ خۄدایا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ نٮ۪بَر کِتھ پٲٹھۍ نیرٕ بہٕ؟ میانہِ خۄدایا، وۄنۍ کیٛاہ کَرٕ؟ مےٚ چھِ وۄنۍ پھٲسی دِنۍ۔ السلام علیکم۔ ہتو، گۄڈٕ چھُس بہٕ پانہٕ منٛدچھان ژےٚ سلام کرنس۔ یا یہِ شرم چھے نا، یہِ اگر ژےٚ تمہِ ساتہٕ آسی آمٕژ، یہِ شرم، دٮ۪و یہِ ما گژھی؟ یا یہِ دِکھ وٕنکٮ۪ن پھٲسۍ پانس تہٕ دِکھ پننِس خانس نار، زہر دِکھو پننٮ۪ن شُرٮ۪ن۔ نو علی باب۔ وۄنۍ نا گژھی ودنہٕ سۭتۍ کینٛہہ۔ علی باب، نو غلطی ہے چھِ گژھان انسان سۭتۍ۔ مےٚ حض چھِ پتہ غلطی چھِ گژھان انسان سۭتۍ، مگر ژےٚ آوٕے نہٕ، ژےٚ پیٚیی نہٕ أچھن کاسٹمر تہِ۔ ژٕے 40 وُہُر نفر چھُکھ، سۄ کورِ ہن ٲس 15 ؤرِش، تٔمِس ہا اوس رِشتہٕ کٔرِتھ، تٔمِس پھُٹ نا رِشتہٕ تہِ وٕنکٮ۪س چانہِ وجہ سۭتۍ۔ ژےٚ آوٕے نہٕ یہِ تہِ اَتھِ۔ بہٕ حض چھُس مانان غلطی چھِ انسان سٕے گژھان۔ پَتہٕ چھُنہٕ آسان اِنسان مارُن۔ مگر وۄنۍ کَمہِ شرمہِ نیرَکھ ژٕ نٮ۪بر؟ مےٚ وَن تہِ۔ جاویدا، وۄنۍ کَتھ چھُکھ وَدان؟ وۄنۍ کیٛاہ نیری ژےٚ وَدنہٕ منٛز؟ علی بابا، کھیوٚو وۄنۍ زہرٕے۔ یا وۄنۍ کھٮ۪کھ زہر تہٕ ژھٕنکھ تِمن کورٮ۪ن تاوان۔ وۄنۍ نا نیری وَدنہٕ منٛز کینٛہہ، وۄنۍ گٔے اَتھ ژھۄپی کَرٕنۍ، بِہُن ژھۄپہِ کٔرِتھ تہٕ مۄکلے کَتھ۔ نہ، تِم کورِ کِتھ پٲٹھۍ نیرن نٮ۪بر؟ تِمن وَنن نہ تُہُنٛد مول یہِ زُنہٲے۔ نو، فخر چھُم ژےٚ پٮ۪ٹھ یِوان۔ کَتھٕ کیٛاہ چھُکھ وٕنکٮ۪ن کران؟ یہِ سوٗزِ ہا تَمی ساتہٕ، ذلیٖل اِنسانا۔ بیٚہہ وۄنۍ ژھۄپہِ کٔرِتھ، اَتھ نہ چھُ زیادٕ سَنُن کینٛہہ۔ یہِ نہ کینٛہہ پھٲسۍ وٲسۍ دِکھ پانَس یا زہر کھٮ۪کھ، ژھٕنکھ یِمن شُرٮ۪ن تاوان، بہٕ ہا نیرَے، بہٕ یِمَے پَتہٕ شامنَس یُکنُے۔ ٹھیٖک چھا؟ السلام علیکم گایز، وٕچھوٕ تۄہہِ یہِ ویٖڈیو، اگر تۄہہِ یہِ پسنٛد آو ویٖڈیو، ییٚمہِ لٹہِ چھِنہٕ چینل سبسکرایب کرٕنۍ کینٛہہ، ییٚمہِ لٹہِ چھُ ویٖڈیو شیئر کرُن، تِکیازِ یہِ گژھِ تِمن تام یہِ ویٖڈیو واتُن، یِم أمِس سانہِ بیٚنہِ غلط چھِ سمجھان۔ تُہۍ وٕچھِو سٲنۍ بیٚنہِ بٲے کۭتیاہ چھِ گِریمٕتۍ، کۭژاہ چھِ سٲنۍ یہِ کٔشیٖر ذلیٖل گِریمٕژ۔ مطلب کینٛژن سبسکرایبرن تہٕ کینٛژن فالوورن خٲطرٕ چھِ یِم پنٕنۍ عزت والان، پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛز عزت والان۔ یہِ چھُ حدیث شریف، اگر کٲنٛسہِ غلطی وٕچھو تٔمِس کٔرِو پردٕ۔ مگر سٲنۍ کٔشیٖر کیٛاہ چھِ کران، سٲنۍ بیٚنہِ بٲے کیٛاہ چھِ کران؟ تِم چھِ تٔمِس پردٕ تھوٚد تُلان، نہ کہِ پردٕ چھِس نہٕ کران کینٛہہ۔ غلطی چھِ ہر کٲنٛسہِ گٔمٕژ۔ أسۍ چھِ اِنسان، اِنسانَس گژھِ نہ غلطی۔ اَسہِ اوس نہٕ یِتھ پٲٹھۍ یہِ ویٖڈیو وایرل کَرُن، یِتھ پٲٹھۍ اَسہِ یہِ ویٖڈیو وایرل کوٚر۔ گایز، أسۍ چھِ گُلۍ زٕ گٔنٛڈِتھ وَنان، اگر وٕنہِ تہِ یہِ کُنہِ پیجَس یا کُنہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ آسہِ نہ، یہِ ویٖڈیو کٔرِو ڈِلیٖٹ۔ کیٛازِکہِ مطلب، یہِ تہِ چھِ سٲنۍ بیٚنہِ یار۔ مطلب، أکِس پننہِ بیٚنہِ ہُنٛد کِتھ پٲٹھۍ زَرو أسۍ غلط؟ أسۍ چھِ گُلۍ زٕ گٔنٛڈِتھ وَنان، یِم ویٖڈیو کٔرِو ڈِلیٖٹ۔ بیٚیہِ ما کٔرِو کٲنٛسہِ ہُنٛد ویٖڈیو وایرل۔ اگر کٲنٛسہِ غلطی تہِ آسہِ وٕچھان، تٔمِس کٔرِو پردٕ۔ باقٕے اگر تۄہہِ یہِ ویٖڈیو پسنٛد آو نہ، أسۍ وَنہو نہٕ چینل کٔرِو سبسکرایب۔ یہِ کٔرِو ویٖڈیو شیئر، کیٛازِکہِ یہِ گژھِ تِمن تام واتُن، یِم أمِس غلط چھِ سمجھان۔ شیئر کٔرۍزیو ضروٗر۔